تہِ کیٛاہ دوٗر، بلکہِ اگر ژٕ پننہِ گرٕ نٮ۪برٕے یوت ترٛاو۔ یہِ نہ چھُنہٕ باقٕے مُلکن منٛز دپکھ ژٕ، کٔشیٖرِ منٛز تہِ، کٔشیٖرِ منٛز تہِ۔ پننہِ گرٕ دروازٕ نٮ۪برٕے یوت ترٛاوہن نہ، مگر اگر نہٕ أمِس ژےٚ حفاظت آسی سۭتۍ دِژمٕژ، کۄس حفاظت؟ ایٖمانٕچ حفاظت۔ ایٖمانٕچ حفاظت اگر نہٕ أمِس سۭتۍ آسی، گرٕ نٮ۪بر درٛاے نا یہِ، یہِ ووٚژھ نا سرینگر، سرینگر تہِ نہٕ کینٛہہ، یہِ درٛاے نا پننہِ گامہٕ نٮ۪بر، پننِسٕے گامس منٛز دروازٕ نٮ۪برٕے یوت درٛاے۔ خبر اورٕ یی واپس، یہِ آسیا سۄے کوٗر کِنہٕ کۄس آسہِ۔ تۄہہِ آسہِ بوٗزمُت یَوٕ پٮ۪ٹھ، ضِمنَنٕے پیوٚو مےٚ یاد، چوٗنٛکہِ ممبرَس پٮ۪ٹھ چھُنہٕ گژھان یہِ، چھُنہٕ ٹھیٖک گژھان یہِ کَتھ بَے وَنٕنۍ۔ مگر کم از کم اگر کٲنٛسہِ بَنہِ یہِ، کٲنٛسہِ ہِنٛدِ خٲطرٕ نصیحت بَنہِ، یہِ چھُ کٲفی۔ اِشارٕ دِمہٕ بہٕ۔ تۄہہِ آسہِ وٕچھمُت یَوٕ پٮ۪ٹھ، اَکھ ریکارڈِنٛگ اَکھ گٔے وایرل اوترٕ پٮ۪ٹھ۔ اَکھ لٔڑکہٕ چھُ فون کران أکِس ییٚتہِ کِس کٔمِس تام معزز شہریَس۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو سٹارٹ۔ ترٛٲیِن اسلامُک بہار۔ سانہِ خاتوٗن بنٲیِن دیندار۔ اللہ اکبر۔ مگر اتھ کیٛاہ وجہ چھُ؟ اکھ کم وجوہات؟ اگر سٲری ٲسۍ دپان دیندار گژھِ سانہِ خاتوٗن بننہِ، مگر وجہ کیٛاہ؟ بنان کیٛازِ نہٕ؟ اَسہِ دِژ فوقیت دُنیٲوی علوٗمن دیٖنی علوٗمن پٮ۪ٹھ۔ مےٚ باسان، یہِ چھُ گۄڈٕنیُک وجہ۔ اَسہِ دِژ دُنیٲوی علوٗمن دیٖنی علوٗمن پٮ۪ٹھ فوقیت۔ اَسہِ بنوو ذہن اکھ۔ کاش اگر أسۍ آز تہِ کرو نا، آز تہِ وۄتھو نا انشاءاللہ سٲری، آز کرو ارادٕ أسۍ، دیٖنی علوٗمن دِمو فوقیت دُنیٲوی علوٗمن پٮ۪ٹھ۔ پرٕنۍ چھِ سٲری علوٗم اَسہِ۔ اسلامن کوٚر نہٕ کُنہِ جایہِ دُنیٲوی علوٗمن انکار، مگر گۄڈٕ دیٖن، ادٕ دُنیا۔ کیٛازِ ییٚمہِ ساتہٕ توے فرموو نا رسول کریم صلی اللہ علیہ وسلمو، یُس حدیث پاک مےٚ وارٕ وارٕ تۄہہِ ووٚن، "أدبوا أولادكم ثلاث خصال"، گۄڈٕنیتھ گژھن أمِس بچس دِنۍ کٔژ تعلیٖم؟ ترٛےٚ تعلیٖم۔ ہُہ تعلیٖم پرنہٕ برونٛہہ، دُنیا دِنہٕ برونٛہہ گژھٮ۪س گۄڈٕ دیُن ٲخرت۔ حُبِ نبیکم، حُبِ اہلِ بیتی و قرأۃ القرآن۔ ییٚلہِ یِم ترٛٮ۪شوَے تعلیٖم أمِس، چاہے یہِ لڑکہٕ چھا یا کوٗر چھا، ییٚلہِ أمِس یِم روزن نا، یِم کرنٲوۍ أمِس ہر کُنہِ جایہِ، ہر کُنہِ جایہِ کرنس یہِ رٔچھ۔ نبی سٕنٛز محبت ییٚلہِ أمِس ووٚتھمُت آسہِ دِلس اندر، ییٚلہِ أمِس سانہِ کورِ آسہِ، أمۍ آسہِ فاطمہ سٕنٛز سیٖرت پٔرمٕژ، یہِ آسہِ فاطمہ سٕنٛز کنیٖز بنیمٕژ، پتہٕ اگر ژےٚ یہِ سوزہن نہٕ کٔشیٖر ترٛٲوِتھ بنگلہ دیش، امریکہ، یِمن باقٕے سٹیٹن اندر، باقٕے مُلکن، فارین مُلکن تہِ اگر سوزہن نا، مگر گۄڈٕ آسہِ بنیمٕژ یہِ حضرت فاطمہ زہرا سٕنٛز کنیٖز۔ یہِ آسہِ بنیمٕژ داغدارِ محمد رسول اللہ۔ أمِس پٮ۪ٹھ کرِ نہٕ سُہ معاشرٕ پتہٕ اثر۔ مگر ییٚلہِ ژےٚ یہِ خٲلی سوٗزتھن، ییٚلہِ نہٕ أمِس ژےٚ کانٛہہ تمدُنٕے دیُتُتھ، ییٚلہِ نہٕ أمِس ژےٚ ووٚنتھٕے سُنت کیٛاہ چھُ یہِ، طریٖقہٕ کیٛاہ چھُ یہِ فاطمہ زہرا سُنٛد، أمِس چھَنہٕ پتہٕے۔ یہِ سوزتھن ژےٚ یِتھَے پٲٹھۍ۔ مثلاً، مثال پٲٹھۍ وَنہٕ بہٕ تۄہہِ، یہِ ٲس أمِس حفاظت اکھ۔ یہِ رچھِ ہاس ژھٹہِ منٛز تہِ تہٕ گٹہِ منٛز تہِ۔ یِم باقٕے فارین مُلک چھِنہ زیادٕ پہمتھ مغربی ممالک، مغربی ممالک، وٕنکٮ۪ن چھِ سٲری لگ بگ زیادٕ پہم مغربی ممالک، ییٚتہِ نہٕ دیٖنُک اثر تیوٗتاہ چھُ، تِمن منٛز چھِ گٹہٕ۔ انہِ گوٚٹ۔ ایمان ما چھُ؟ ایمان ما چھُ؟ تَتہِ چھُ انہِ گوٚٹ۔ ییٚلہِ انہِ گٔٹِس منٛز یہِ بچہِ گژھِ نا، قسم بخدا، یہِ لبہٕ ہن نہٕ پتہٕ ژٕ کینٛہہ۔ یہ گم ہو جائے گا۔ یہِ بلہِ لبان، ژٕ لبہن یہِ، مگر سُہ آسہِ نہٕ کینٛہہ یُس ژےٚ سوٗزمُت آسہِ۔ خبر تۄہہِ چھُوا یہِ کتھ مانان؟ یۄس کوٗر ژےٚ یور سوٗزمٕژ آسی نا، مُسلمان کوٗر، ہا، بحالٕے چھی، محالٕے چھی تورٕ سۄ تِژھ کوٗر واپس یِنۍ۔ تہِ کیٛاہ دوٗر، بلکہِ اگر ژٕ پننہِ گرٕ نٮ۪برٕے یوت ترٛاوکھ۔ یہِ نہ چھُنہٕ باقٕے مُلکن منٛز دپکھ ژٕ، کٔشیٖرِ منٛز تہِ، کٔشیٖرِ منٛز تہِ۔ پننہِ گرٕ دروازٕ نٮ۪برٕے یوت ترٛاوہن نا، مگر اگر نہٕ أمِس ژےٚ حفاظت آسی سۭتۍ دِژمٕژ، کۄس حفاظت؟ ایٖمانٕچ حفاظت۔ ایٖمانٕچ حفاظت اگر نہٕ أمِس سۭتۍ آسی، گرٕ نٮ۪بر درٛاے نا یہِ، یہِ ووٚژھ نا سرینگر، سرینگر تہِ نہٕ کینٛہہ، یہِ درٛاے نا پننہِ گامہٕ نٮ۪بر، پننِسٕے گامس منٛز دروازٕ نٮ۪برٕے یوت درٛاے۔ خبر اورٕ یی واپس، یہِ آسیا سۄے کوٗر کِنہٕ کۄس آسہِ۔ تۄہہِ آسہِ بوٗزمُت یَوٕ پٮ۪ٹھ، ضِمنَنٕے پیوٚو مےٚ یہِ یاد، چوٗنٛکہِ ممبرَس پٮ۪ٹھ چھُنہٕ گژھان یہِ، چھُنہٕ ٹھیٖک گژھان یہِ کَتھ بَے وَنٕنۍ۔ مگر کم از کم اگر کٲنٛسہِ بَنہِ یہِ، کٲنٛسہِ ہِنٛدِ خٲطرٕ نصیحت بَنہِ، یہِ چھُ کٲفی۔ اِشارٕ دِمہٕ بہٕ۔ تۄہہِ آسہِ وٕچھمُت یَوٕ پٮ۪ٹھ۔ اَکھ ریکارڈِنٛگ اَکھ گٔے وایرل اوترٕ پٮ۪ٹھ۔ اَکھ لٔڑکہٕ چھُ فون کران أکِس ییٚتہِ کِس کٔمِس تام معزز شہریَس۔ کُس تام لٔڑکہٕ چھُ ییٚتہِ کُے شاید روزن وول، اور ییٚتہِ کِسٕے معزز شخصس کٔمِس تام چھُ، معزز شہریَس چھُ کران فون، فونس پٮ۪ٹھ چھُ ودان۔ دَپان چھُ، أسۍ حظ چھِ، مگر یِم اَسہِ حظ چھِ ییٚتہِ وٕچھان یِم کورِ۔ بہٕ وَنہٕ نہٕ کٔشیٖرِ ہٕنٛز، کیٛازِ ییٚتٮ۪ن بیان کرُن یہِ، کیٛاہ وَنہٕ بہٕ؟ اُمت چھِ کورِ۔ أسۍ حظ چھِ پننیو أچھو وٕچھان تِم کیٛاہ چھِ کران۔ پننیو أچھو چھِ أسۍ وٕچھان تِم کیٛاہ چھِ، بیٚیہِ تِمن سۭتۍ یِم غٲر مُسلِم چھِ۔ حتیٰ کہ اگر مُسلمان تہِ آسن، غٲر محرمس سۭتۍ ہیٚکہِ نہٕ اکھ کوٗر، ہٮ۪کن نہٕ أکسٕے کمرس منٛز روٗزِتھ، اگر مُسلمان تہِ آسہِ۔ کیٛازِ ییٚتٮ۪ن زٕ غٲر محرم آسن، غٲر محرم لڑکہٕ تہٕ غٲر محرم کوٗر ییٚتٮ۪ن آسہِ، اَتٮ۪ن چھُ ترٛیٚیِم آسان۔ ہے، اَمہِ پتہٕ مےٚ ؤنۍتو، ہیٚنٛدٮ۪ن سۭتۍ یِم معاملات، اُمتٕچ کوٗر، ہیٚنٛدٮ۪ن سۭتۍ یِم معاملات، مےٚ ؤنۍتو، تِم کیٛاہ آسن سٲنِس دیٖنس وَنان؟ کاش اگر تِمن تام میٲنۍ آواز واتان چھِ۔ اور تۄہہِ دوستن چھُس بہٕ ونان، تِم چھِنہ ٲخٕر سانے بیٚنہِ چھَنہ، سانے کورِ چھَنہ، سانے ہمشیر چھَنہ۔ کوتاہ چھُ تَمہِ ساتہٕ، مگر اکھ بے غیرت تہِ کوتاہ چھُ یہِ مول، یُس یوٗتاہ دوٗر پننہِ کورِ سوٗزِتھ، یا یوٗتاہ دوٗر تہِ نہٕ کینٛہہ، کم از کم اگر پننِسٕے گامس منٛز، پننِسٕے یتھ شہرس اندر، پننِسٕے یتھ سٹیٹس اندر تہٕ سوزہن۔ گۄڈٕ چھُکھ نہٕ ژٕ دیٖن دِوان أمِس کینٛہہ۔ اگر ژےٚ یہِ دیٖنٕچ آسی گۄڈٕ پیروکار بنٲومٕژ، کیٛازِ یہِ، اَسہِ حظ چھُ یہِ بُگتُن۔ بہٕ وَنو تۄہہِ قسم بخدا، بہٕ وَنو کھوٗلِتھ، اَسہِ چھُ بُگتُن یہِ۔ تِکیٛازِ اَسہِ ترٛٲو تعلیٖمات اِسلام، اَسہِ ترٛایہِ تعلیٖمات رسوٗل، ترٛٲے اَسہِ، اَسہِ چھُ یہِ وُچھُن۔ ہمیں اس کے لیے تیار رہنا ہے۔ مےٚ وَنے اللہ تعالیٰ پننُے چارٕ کرِ اَسہِ، پننُے ہدایت کرِ سانٮ۪ن اولادن تہِ اَسہِ تہِ۔ یہِ چھُ اٹل فٲصلہٕ، ییٚمۍ نبی ترٛوو، سُہ گوٚو پتہٕ لتہٕ مۄنٛجہِ۔ ییٚمۍ نبی ترٛوو، ییٚمۍ نبی سُنٛد دامن ترٛوو نا، سُہ لگہِ نہٕ کُنہِ بال بچہِ کینٛہہ۔ اَسہِ ترٛوو گۄڈٕنیتھٕے نبی سُنٛد دامن، یُس نہٕ اَسہِ پننٮ۪ن اولادن دیٖنٕچ تعلیٖم دِژ۔ اَسہِ چھُ وقتہٕ وقتہٕ یِم چیٖز وٕچھِنۍ، یِم چیٖز فیس کرٕنۍ۔ اگر واقعی یژھان چھُو أسۍ گژھِ باعزت روزٕنۍ، سٲنِس عزتس گژھِ رٲچھ گژھٕنۍ، سٲنِس عصمتس گژھِ رٲچھ روزٕنۍ، اور سانٮ۪ن یِمن اولادن ہٕنٛدِس عصمتس گژھِ حفاظت بنٕنۍ، تیٚلہِ چھو اَکٕے وَتھ، سُہ گوٚو اَسہِ چھُ گۄڈٕ تعلیٖمات اسلامس پٮ۪ٹھ عمل، نبی صٲبنہِ رسالاتن پٮ۪ٹھ عمل کرٕنۍ، اتھ تحت پنٕنۍ زندگی گُزارٕنۍ۔ مگر نہ، اَسہِ کیٛاہ کوٚر؟ أکۍ مٲلۍ، یہِ چھُ حقارت سمجھان، کوٗر تہِ بنہِ دیٖندار۔ اَدٕ ییٚلہِ نہٕ دیٖندار بناوان، تیٚلہِ چھے ژےٚ پتہ تیٚلہِ کیٛاہ چھِ بناوان۔ تیٚلہِ چھُے وٕچھُن ژےٚ یہِ۔ یہِ کٔمِس دِکھ ژٕ؟ یہِ ژےٚ پننیو اَتھو کرتوٗت کٔرمٕتۍ چھِ۔ لہذا میانیو عزیزو، کم از کم ٲسۍ نا میٲنۍ یہِ کتھ سمجھنٕچ کوٗشِش کران۔ أسۍ کتھ حالس منٛز چھِ وٕنکیٚن؟ أسۍ کتھ مقامس پٮ۪ٹھ چھِ کھڑا؟ أسۍ کوتاہ آسو سانیو عملو سۭتۍ، سانہِ بدعمالی سۭتۍ کوتاہ آسہِ دِل مبارک دُکھان رسول کریم صلی اللہ علیہ وسلم۔ أسۍ چھِنا سٲری حیات النبی مانن وٲلۍ؟ ہے، سٲری چھِنا أسۍ؟ ییٚلہِ میٲنِس نبیَس یہِ تہِ چھِ پتہ، درود کٔمۍ پوٚر، کمہِ ساتہٕ پوٚر۔ اور سون چھُ ایمان، سٲنِس نبیَس چھُ اتھ درودس سۭتۍ پتہ، یہِ تہِ معلوم سپدان، أہنٛدِس مٲلِس کیٛاہ چھُ ناو، أہنٛزِ ماجہِ کیٛاہ چھُ ناو۔ أسۍ چھِنا درود پران؟ سٲنِس نبیَس چھُ پتہ، یہِ چھا ڈار قبیٖلُک، یہِ چھا میٖر قبیٖلُک، یہِ کٔمۍ سُنٛد اولاد چھُ، یُس یہِ درود پرن وول چھُ۔ وۄنۍ کوتاہ چھُ زانان رسول خدا؟ ییٚلہِ یہِ گٔے سٲنِس نبیَس معلوم، یہِ چھَس نہ پتہ، یہِ کٔمۍ سٕنٛز کوٗر چھےٚ، یہِ کٔمۍ سُنٛد لڑکہٕ چھُ، یُس یہِ بے حیٲیی کران چھُ۔ یہِ چھا پتہ؟ ہاں؟ ییٚلہِ درود خوان گٔیَس پتہ، درود کُس چھُ پران، أہنٛدِس مٲلِس کیٛاہ چھُ ناو، أہنٛدِس جدس اجدادس کیٛاہ چھُ ناو۔ ییٚلہِ یہِ چھُ زانان رسول خدا، حیات النبی صلی اللہ علیہ وسلم، ییٚلہِ یہِ چھُ زانان، یہِ چھُنہ زانان ییٚلہِ سانے ذٔریعہٕ کانٛہہ بُرٕ کٲم گژھان چھےٚ، بے حیٲیی گژھان چھےٚ، بد کردٲری گژھان چھےٚ، یہِ چھُنہ زانان رسول کریم۔ مےٚ ؤنِو تَمہِ سۭتۍ کیٛاہ، تَمہِ ساتہٕ کوتاہ آسہِ نبی صٲبُن دِل مبارک دُکھان؟ شُکریہ۔ السلام علیکم۔ کُس کُس یژھان میٲنِس نبیَس گٔژھ چشمن ٹھنڈک میلٕنۍ؟ کُس یژھان؟ کمہِ سۭتۍ ہٮ۪کو أسۍ ٹھنڈک واتنٲوِتھ؟ خٲلی درود پرنہٕ سۭتی یوت نہٕ کینٛہہ، قسم بخدا۔ یہِ چھُ غلط کتھ۔ خٲلی درود پرنہٕ سۭتی یوت نہٕ کینٛہہ۔ خٲلی درود پرنہٕ سۭتی یوت نہٕ کینٛہہ، نہ، نہ۔ حیادٲری سۭتۍ، ایٖماندٲری سۭتۍ، پوٚز وننہٕ سۭتۍ۔ کیازِ ییٚلہِ یِم عملہٕ، ییٚلہِ یِمن کُن، اکھ گوٚو واتُن، واتناوُن آوُن۔ کانٛہہ واتنایہِ؟ نہ، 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 سون چھُ ایٖمان یہِ۔ سون نبی چھُ پانہٕ وٕچھان، پانہٕ وٕچھان۔ فرشتس چھا یہِ طاقت تہٕ سٲنِس نبیَس چھُنہٕ طاقت؟ ہہ؟ وۄنۍ چھُ واتناوان فرشتہٕ، مگر یہِ چھُ ادب اکھ، یہِ چھُ ادب۔ تِکیٛازِ رۄب تہِ چھُ، یِم رۄبس نِش سٲنۍ اعمال چھِ واتان، یِم تہِ کُس واتناوان؟ فرشتہٕ چھِ، تیٚلہِ چھُنہ خۄدا زانٲنی پانہٕ؟ سوال چھُ، اگر کانٛہہ شخص دپہِ، نہ سا، نبی صٲب چھُنہٕ پانہٕ زانان کینٛہہ، تٔمِس نِش چھُ واتناونہٕ یِوان۔ دَپَس، بایا، ٹھیٖک چھُ، مگر رۄب تہِ، رۄبس نِش تہِ یِم سٲنۍ اعمال چھِ واتان، اتھ کانٛہہ واتناوان؟ پھر نہ فرشتے واتناوان۔ یہِ چھُنہ حدیثے؟ صبحٕکۍ پٮ۪ٹھ شام تام چھُ آسان اکھ فرشتن ہُنٛد جماعت، یِمن بندن سۭتۍ سۭتۍ بندن ہٕنٛدۍ اعمال لیکھان۔ ییٚلہِ شام چھُ واتان، شامس چھُ بدل فرشتہٕ وسان، گژھان چھِ ڈیوٹی۔ یہِ چھا حدیث؟ سٲری چھِنہ زانان، بوٗزمُت چھُنہ سا، یِم کیٛاہ کران؟ یِم چھِ سانہِ عملہٕ واتناوان کوٚت؟ رۄبس نِش۔ تیٚلہِ چھُنہ رۄب زانٲنی؟ رۄب چھُ زانان، مگر تُہنٛدِ بارگاہُک ادب تہٕ احترام چھُ یِہوٚے، توٚتن گژھِ واتناوُن یُن، پیش کیا جائے۔ یِتھے پٲٹھۍ چھُ نبی صٲبنہِ بارگاہُک ادب تہٕ احترام یِہوٚے، اوٚتن گژھِ پیش یُن کرنہٕ، ورنہ نبی خود بھی جانتا ہے۔ تہٕ الغرض میون غرض چھُ یہِ کہِ سون نبی چھُ زانان، بلکہِ زانُن کیٛاہ، وٕچھان چھُ میون نبی۔ ییٚمہِ ساتہٕ اکھ درود پران چھُ، یہِ تہِ چھُ وٕچھان میون نبی۔ ییٚمہِ ساتہٕ أمِس درود خوان سٕنٛدِ ذٔریعہٕ یا بدل کٲنٛسہِ ہٕنٛدِ ذٔریعہٕ کانٛہہ بد عملی یا بد فعلی چھِ گژھان، یہِ تہِ چھُ وٕچھان محمد۔ مگر ییٚمہِ ساتہٕ درود یا نماز یا باقٕے یِم اعمال، ییٚمہِ ساتہٕ پانہٕ آسہِ وٕچھان رسول کریم صلی اللہ علیہ وسلم، تتٮ۪ن تمہِ ساتہٕ آسہِ نبی صٲبنٮ۪ن چشمان مبارکن ٹھنڈک میلان۔ مگر ییٚمہِ ساتہٕ أمِس اُمت چہِ کورِ ہٕنٛدِ طرفہٕ کانٛہہ بدفعلی یا اُمت کہِ جوان سٕنٛدِ طرفہٕ کانٛہہ بدفعلی، بد کردٲری گژھان آسہِ، امہِ ساتہٕ آسہِ پننٮ۪ن چشمان مبارکن تھوٚپ تھاوان رسول اللہ۔ یہِ آسہِ نہٕ پسند، یہِ چھُنہٕ پسند کران رسول کریم صلی اللہ علیہ وسلم وٕچھُن کینٛہہ۔ تہٕ میانیو عزیٖز، أزکہِ بعد کٔرِو وعدٕ انشاءاللہ، أسۍ بنو پانہٕ تہِ دیندار، پننٮ۪ن خاتوٗنن یِمن تہِ دِمو دیٖنٕچ تعلیٖم، اور یِمن تام میٲنۍ آواز واتان چھِ بذریعہ میڈیا یا یِتھ پٲٹھۍ چھِ لاؤڈ سپیکر کہِ ذٔریعہٕ میانہِ یِم ماجہِ بیٚنہِ بوزان، تِمن چھُس بہٕ عرض کران تِہنٛدِس خدمتس منٛز، مہربٲنی تہٕ مہربٲنی کٔرِتھ پننِس عصمتس، پننِس عزتس کٔرِو رٲچھ، تِکیازِ ییٚلہِ غٲر چھِ یِم کردار وٕچھان، تَمہِ ساتہٕ چھُ اسلامٕچ اکھ امیج گژھان بدنام۔ لہذا سانہِ ذٔریعہٕ گوٚژھ نہٕ اسلامٕچ امیج بدنام گژھٕنۍ۔ سٲری چھا وعدٕ انشاءاللہ کران؟ سٲری چھا کران انشاءاللہ وعدٕ؟ صلی اللہ علیک یا اللہ، صلی اللہ علیک وسلم۔ یہِ چھُ اَسہِ پُلوامہ پٮ۪ٹھ اکھ پیشنٹ اکھ، یہِ چھُ علیٖل بٮ۪مار، شاید چھُ أمِس بلڈ کینسر۔ اللہ تعالیٰ بخشنس شفا۔ اور یِم چھِ وۄنۍ آمٕتۍ اَمے اُمید کہِ ییٚتٮ۪ن گژھِ اَسہِ یِمن مدد کینٛہہ۔ تہٕ بہٕ چھُس أمِس دوستس گُزٲرِش کران، یہِ وۄتھِ تہٕ ییٚمِس یہِ حُب آسہِ، اکھ گوٚو حُب، مگر بہٕ چھُس تۄہہِ گُزٲرِش کران یِمے اُمید سان۔ یہِ چھُ پُلوامہس اندر روزان، ساحل منظوٗر۔ یہِ چھُ واریاہ غریٖب فیملی سۭتۍ بِلانگ کران۔ تہٕ بہٕ چھُس تمام دوستن گُزٲرِش کران کہِ یِمن کٔرۍزیو بھرپوٗر مدد۔ اللہ تعالیٰ بخشنس شفا تہٕ تمام بٮ۪مارن بخشن اللہ تعالیٰ شفا۔ أسۍ پرو کینٛہہ درود شریف تہٕ کینٛہہ بند، یوٚت کال یِم یہِ چندٕ جمع کرن۔ صلی اللہ علیک۔